السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ گرٛامرُک یہِ پورشن، یَتھ ناو چھُ پرناوُت۔ یہِ چھُ شیٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ مےٚ منتخب کوٚرمُت۔ پرناوُت، یا انگریزی پٲٹھۍ چھِس وَنان پروناوُن، یا اُردو پٲٹھۍ چھِس وَنان ضمیٖر۔ ضمیٖر گوٚو سُہ، یہِ ہسا یہِ اسم، یُس اسمہٕ بدلہٕ استعمال یِیہِ کرنہٕ۔ سُہ ناو یُس ناوچہِ جایہِ استعمال یِیہِ کرنہٕ۔ مطلب سُہ لفظ یُس ناوٕ بدلہٕ یِیہِ استعمال کرنہٕ، تَتھ چھِ وَنان ضمیٖر یا تَتھ چھِ وَنان پرناوُت یا اِشارٕ ناوُت تہِ وَنوس۔ اِشارٕ ناوُت یا پرناوُت گوٚو سُہ لفظ یُس ناوتہِ یا ناوٕتۍ ترکیٖب بدلہٕ ورتاونہٕ یِوان چھِ۔ مثلاً، ہُہ، تِم، أسۍ، سُہ، بیترِ۔ پرناوٕتۍ چھِ ستن قٕسمن ہٕنٛدۍ۔ شخصہٕ پرناوٕتۍ۔ شخصہٕ پرناوٕتۍ کیٛاہ گٔے؟ یا شخصہٕ اِشارٕ ناوٕتۍ تہِ وَنو یِمن۔ تِم پرناوٕتۍ یِم اِنسانن ہٕنٛدِ بدلہٕ استعمال چھِ کرنہٕ یِوان، چاہے تِم بولن وٲلۍ أکِم شخص، بوزن وٲلۍ دوٚیِم شخص یا سُہ شخص ییٚمۍ سٕنٛز ذِکِر کرنہٕ یِوان آسہِ، ترٛیٚیِم شخص آسہِ۔ مثلاً، بہٕ وٲحِد، أکِم شخص، ژٕ وٲحِد، دوٚیِم شخص، سُہ وٲحِد، ترٛیٚیِم شخص، أسۍ جمع أکِم شخص، تُہۍ جمع دوٚیِم شخص، تِمہٕ جمع ترٛیٚیِم شخص۔ سُہ چھُ مُذکر، سۄ مونث خٲطرٕ ورتاونہٕ یِوان۔ گوٚو، سُہ ہٮ۪کو أسۍ استعمال کٔرِتھ مردٕ سٕنٛدِ خٲطرٕ تہٕ سۄ ہٮ۪کو أسۍ زَنہِ ہٕنٛدِ خٲطرٕ استعمال کٔرِتھ۔ یِتھَے پٲٹھۍ تِم مُذکر تہٕ تِمہٕ مونث خٲطرٕ استعمال یِوان کرنہٕ یا ورتاونَس منٛز یِوان۔ تہٕ بیٛاکھ، اَمہِ پَتہٕ گوٚو دوٚیِم، اَکھ گوٚو شخص پرناوُت، دوٚیِم گوٚو اَمیُک سوالہٕ پرناوُت، سوالہٕ اِشارٕ ناوُت تہِ اَتھ وَنان۔ سوالہٕ پرٛژھنہٕ خٲطرٕ یِم پرناوٕتۍ ورتاونہٕ یِن، تِمَن چھِ وَنان سوالہٕ پرناوٕتۍ۔ یِم چھِ کیپ سۭتۍ شروٗع گژھان۔ مثلاً، کُس، کپٲرۍ، کر، کوٚت، کیُتھ، کٔمِس، چھُنہ؟ یا کٕمن، یا کٕمہٕ، یا کۭتۍ، یِتھَے کٔنۍ۔ سوالہٕ پرناوتٮ۪ن چھِ پانٛژھ قٕسم۔ شخصہٕ سوالہٕ پرناوُت، کُس، کۄسہٕ، کٕم، کَمَو۔ بی پارٹ اَمیُک۔ سِمتہٕ سوالہٕ پرناوٕتۍ، کپٲرۍ، کوٚر، کپٲرۍ، کور، کوکُن۔ سی پارٹ، وقتہٕ سوالہٕ پرناوٕتۍ، مثلاً، کر یا کر بٲگۍ۔ ڈی، مقدارٕ سوالہٕ پرناوٕتۍ، مثلاً، کوٚت، کوٗت، کۭتۍ۔ بیٛاکھ گوٚو ای، صفتہٕ سوالہٕ پرناوٕتۍ، مثلاً، کیُتھ۔ پَتہٕ گوٚو ترٛیٚیِم، آنٛکہٕ وَن پرناوٕتۍ، ترٛیٚیِم قٕسم۔ گوٚو گۄڈٕنیُک گوٚو شخصہٕ پرناوٕتۍ، دوٚیِم گوٚو سوالہٕ پرناوٕتۍ، ترٛیٚیِم گوٚو آنٛکہٕ وَن پرناوٕتۍ۔ بے سٮ۪کہٕ اِشارٕ ناوٕتۍ تہِ چھِ یِمَن وَنان۔ تِم پرناوٕتۍ یِم تعداد بیترِ خٲطرٕ ورتاونہٕ یِوان، مگر چھُ اِشارٕ غٲر واضح آسان۔ مثلاً، کانٛہہ، کانٛہہ نہٕ، کَمہٕ کَمہٕ، کۭتیٛاہ، کُنہِ، کُنہِ نہٕ۔ تہٕ یِتھَے کٔنۍ چھُ بیٛاکھ قٕسم اَمیُک، یَتھ ژوٗرِم قٕسم حوالہٕ پرناوٕتۍ۔ حوالہٕ پرناوٕتۍ یا رلاوَن اِشارٕ ناوٕتۍ تہِ چھِ یِمَن وَنان۔ تِم پرناوٕتۍ یِم ناوتہِ ترکیٖبہِ منٛز کُنہِ جملہٕ اَڑس ناوتِس سۭتۍ رلاونہٕ باپتھ ورتاونہٕ یِوان چھِ، تِمن چھِ حوالہٕ پرناوٕتۍ وَنان۔ مثلاً، یَس، یَپٲرۍ، ییٚلہِ، یوٗت، یُتھ۔ اَتھ چھِ پانٛژھ قٕسم۔ کٔژ قٕسم؟ پانٛژھ۔ اے پارٹ اَمیُک چھُ شخص رلاونہٕ پرناوٕتۍ، شخص رلاوُن پرناوٕتۍ۔ مثلاً، یُس، یۄسہٕ، یِمہٕ، یِم۔ تہٕ یِم، یِمہٕ۔ بی پارٹ چھُ اَمیُک وقتہٕ رَلاوَن پَرناوٕتۍ، وقتہٕ رَلاوَن پَرناوٕتۍ۔ مثلاً ییٚلہِ۔ تہٕ سی پارٹ چھُ مقدار رَلاوَن پَرناوٕتۍ۔ مثلاً ہُمہِ پٲٹھۍ یِتھ کٔنۍ اَسہِ ہیٚرِ کَنۍ اَمہِ کیٛاہ سا یہِ شخصہٕ سوال یا سوال پَرناوٕتۍ ؤنۍ، یِمَے چھِ آسان حوالہٕ پَرناوتِس تہِ قٕسٕم تقریٖباً تقریٖباً۔ مقدارَس رَلاوَن پَرناوٕتۍ، مثلاً یوٗت۔ ڈی پارٹ چھُ سِمتہٕ رَلاوَن پَرناوٕتۍ، یَپٲرۍ، یوٗت، یُکُن۔ ای پارٹ چھُ صِفتہٕ رَلاوَن پَرناوٕتۍ، مثلاً یُتھ۔ تہٕ اَمہِ پَتہٕ چھُ، یِژٕے چھِ فرق، ہُم گٔے سوال پَرناوٕتۍ، یِم چھِ حوالہٕ پَرناوٕتۍ۔ سوال گوٚو یَتھ منٛز پرٛژھنہٕ یی، حوالہٕ گوٚو مثلاً یَتھ منٛز صِفت آسہِ یِوان، مطلب حوالہٕ آسہِ یِوان دِنہٕ۔ تہٕ پوٗنٛژِم گوٚو ہاوَن پَرناوٕتۍ۔ ہاوَن پَرناوٕتۍ یا ہاوَن اِشارناوٕتۍ، سُہ پَرناوُت یُس کُنہِ کُن تِتھ پٲٹھۍ ہاوان آسہِ زِ یہِ یِیہِ بیٚیہِ کُنہِ نِش بیوٚن زاننہٕ، سُہ گوٚو ہاوَن پَرناوُت۔ مثلاً، یہِ، تہٕ، تہِ، تہٕ تِم بیترِ وغیرہ۔ تہٕ یِتھ کٔنۍ اوس یہِ بیٛاکھ حِصہٕ تہِ۔ اَمہِ پَتہٕ چھُ اَتھ تہِ چھِ ترٛےٚ قٕسٕم۔ نَکھٕ، نوٚن، یہِ، تِم، یِمہٕ۔ بی پارٹ چھُ اَمیُک دوٗر لوٚن، ہُہ، ہۄ، ہُم، ہُمہٕ۔ سی پارٹ اَمیُک چھُ دوٗرانُن، مثلاً تہِ، تِمہٕ، دوٗر پَہَن۔ تہٕ اَمہِ پَتہٕ کیٛاہ چھُ شیٚیِم قٕسٕم اَمیُک؟ بٲگرَن اِشارٕ، بٲگران اِشارٕ ناوٕتۍ۔ مثلاً بٲگرَن پَرناوٕتۍ۔ یِم اِشارٕ ناوٕتۍ پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛدِ یا چیٖزٕ خٲطرٕ بیوٚن بیوٚن استعمال چھِ یِوان کرنہٕ، تِم چھِ بٲگران اِشارٕ ناوٕتۍ وَنان۔ مثلاً پرٛٮ۪تھ کانٛہہ، کانٛہہ، سٲری بیترِ۔ اَمہِ پَتہٕ گوٚو سٔتِم قٕسٕم مِلکیتی اِشارٕ ناوٕتۍ۔ مِلکیتی اِشارٕ ناوُت گوٚو یُس اِشارٕ ناوُت مٲلِکانہٕ حقوٗق ہاونہٕ خٲطرٕ ورتاونہٕ یِیہِ، سُہ گوٚو مِلکیتی اِشارٕ ناوُت۔ مثلاً چون، سون، میون، تِہُنٛد، میون بیترِ۔ تہٕ پَرناوٕتۍ تہِ، پَرناوٕتۍ یِم تہِ چھِ، تِمَن چھِ کیسَن، مثلاً کیسز منٛز مُختٔلِف صوٗرژ بدلان۔ ہرگاہ تُہۍ کٲشُر بولَن وٲلۍ چھِو، تُہۍ ہیٚکِو اَصٕل پٲٹھۍ یِم صوٗرژ وۄنۍ کٔڑِتھ یا بَدِ کٔڑِتھ، نَتہٕ پٔرِو تُہۍ بَجَن جمٲژَن منٛز کیسَن مُتعلِق پانَے، کیسز۔ تہٕ یِتھ کٔنۍ گوٚو یہِ أزیُک سبق مُکمل۔ تہٕ یہِ اوس پَرناوتِس مُتعلِق، پَرناوُت گوٚو پرٛوناوُن۔ تہٕ لہذا بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔